ہاں بیٹا، یُس زَن أسۍ وۄنۍ کَرون ٹاپِک ڈِسکَس، یعنی اَکھ اِمپاٹَنٛٹ ٹاپِک چھُ بیٹا، یعنی یُس زَن ٹاپِک چھُ، ٹاپِک چھُ بیٹا trigonometric ratios of complementary angles۔ یعنی یُس زَن ٹاپِک چھُ، ٹاپِک چھُ بیٹا trigonometric ratios of complementary angles۔ مگر ییٚمہِ ٹاپِکہٕ برٛونٛہہ وَنہٕ بہٕ تۄہہِ بیٹا کہِ مےٚ یُس زَن تۄہہِ سۭتۍ کوٚر ڈِسکَس، یعنی اَکھ کوٚر مےٚ تۄہہِ سۭتۍ ڈِسکَس اَمیُک اِنٹرٛوڈَکشَن پارٹ، بیٚیہِ یُس زَن مےٚ تۄہہِ سۭتۍ کوٚر بیٹا ڈِسکَس، یعنی ایٚگزرسایز 8.1 تہٕ ایٚگزرسایز 8.2۔ ایٚکچُؤلی یۄس زَن أسۍ وۄنۍ ایٚگزرسایز چھِ کَرٕنۍ سٹارٹ، سۄ چھِ ایٚگزرسایز 8.3۔ تہٕ یُس زَن یہِ أزیُک ٹاپِک چھُ، یہِ چھُ تَمہِ ایٚگزرسایزِ ہُنٛد، یعنی بیٹا اِنٹرٛوڈَکشَن پارٹ۔ تہٕ یُس زَن ٹاپِک چھُ میون، سُہ چھُ trigonometric ratios of complementary angles۔ یعنی بیٹا، یَتھ منٛز چھِ تۄہہِ کینٛہہ کَمپلِمٮ۪نٹری فارمُلایہِ یاد تھاونہِ۔ یعنی کیٛاہ فارمُلایہِ چھِ تۄہہِ یاد تھاونہِ؟ تہٕ ییٚمہِ ٹاپِکہٕ پَرنہٕ برٛونٛہہ وَنہٕ بہٕ تۄہہِ گۄڈٕ بیٛاکھ کَتھ کہِ یِم زَن کَمپلِمٮ۪نٹری اینٛگلٕز چھِ، یعنی کَمپلِمٮ۪نٹری اینٛگلَن پٮ۪ٹھ وَنہٕ بہٕ تۄہہِ بیٹا گۄڈٕ کَتھ۔ یعنی کَمپلِمٮ۪نٹری اینٛگلٕز معنی کیٛاہ گوٚو؟ ہاں بیٹا، یعنی بیٹا کَمپلِمٮ۪نٹری اینٛگلٕز، اَمیُک معنی کیٛاہ گوٚو؟ چوٗنٛکہِ بیٹا تۄہہِ چھُ کلاس ناینتھَس منٛز تہِ یہِ پوٚرمُت، یعنی لاینٕز اینٛڈ اینٛگلٕز منٛز تہِ چھُ یہِ تُہۍ بیٹا پَران کہِ کَمپلِمٮ۪نٹری اینٛگلٕز معنی کیٛاہ گوٚو۔ ہاں بیٹا، کَمپلِمٮ۪نٹری اینٛگلٕز گٔے تِم زٕ اینٛگل، یعنی یِمن دۄن اینٛگلن ہُنٛد سم، یعنی تِم زٕ اینٛگل، یعنی اگر بہٕ بیٹا A نِمن اکھ اینٛگل، B نِمن بیٛاکھ اینٛگل، اگر زن یِمن دۄن اینٛگلن ہُنٛد سم آسہِ برابر 90 ڈگری، أسۍ ونو تیٚلہِ یُس زن اینٛگل A تہٕ اینٛگل B چھُ، یِم ہسا گٔے کَمپلِمٮ۪نٹری اینٛگلٕز۔ یعنی ٹاپِک پرنہٕ برٛونٛہہ چھِ تۄہہِ گۄڈٕ کتھ کرٕنۍ کلیئر کہِ کَمپلِمٮ۪نٹری اینٛگلٕز معنی کیٛاہ گوٚو۔ ہاں بیٹا، مےٚ ووٚن تۄہہِ کہِ یعنی زٕ اینٛگل اگر بہٕ نِمکھ، تِم آسن تیٚلہِ کَمپلِمٮ۪نٹری، ییٚمہِ ساتہٕ زن تِمن دۄن اینٛگلن ہُنٛد سم یُس زن چھُ، سُہ آسہِ بیٹا 90 ڈگری۔ یِتھے پٲٹھۍ گوٚو بیٛاکھ سپلِمٮ۪نٹری اینٛگلٕز، یعنی بیٹا تِم زٕ اینٛگلٕز یِمن دۄن اینٛگلن ہُنٛد سم آسہِ برابر 180 ڈگری۔ چوٗنٛکہِ یُس زن مےٚ ییٚتٮ۪ن ٹاپِک چھُ، یِم چھِ بیٹا کَمپلِمٮ۪نٹری اینٛگلٕز۔ اَمہِ پتہٕ یعنی تۄہہِ تٔر بیٹا ییٚتٮ۪ن کتھ فِکرِ، اگر بہٕ وۄنۍ نِمن اکھ اینٛگل نِمن بہٕ 50 ڈگری، بیٛاکھ اینٛگل نِمن بہٕ بیٹا 40 ڈگری، مےٚ وَنہِ کانٛہہ یعنی نۄم اینٛگلٕز یِم چھِ، یِم چھِ کَمپلِمٮ۪نٹری اینٛگل۔ ہاں بیٹا، یِم چھِ کَمپلِمٮ۪نٹری اینٛگلٕز۔ کیٛازِ چھِ کَمپلِمٮ۪نٹری اینٛگلٕز؟ تِکیٛازِ ییٚمہِ ساتہٕ بہٕ یِمن دۄن اینٛگلن سم کرٕ، یعنی یہِ سم کوٗتاہ سمہِ، یہِ ہسا سمہِ 90 ڈگری۔ گٔے بیٹا اکھ کتھ۔ یعنی کَمپلِمٮ۪نٹری اینٛگلٕز کم گٔے؟ یِم سا گٔے تِم اینٛگلٕز یِمن ہُنٛد سم آسہِ برابر 90 ڈگری۔ یعنی أسۍ وَنو کہِ two angles are said to be complementary if their sum is 90 degree۔ ہاں بیٹا، بہٕ وَنہٕ بیٚیہِ تہِ تۄہہِ، کیٛازِ اگر تۄہہِ نوٹ تہِ آسہِ کَرُن، بہٕ وَنہٕ تۄہہِ بیٚیہِ تہِ۔ یعنی two angles are said to be complementary angles۔ بیٚیہِ تہِ وَنہٕ بہٕ اَکہِ لَٹہِ، two angles are said to be complementary angles if their sum is 90 degree۔ Keep in mind۔ یعنی یِمن چھِ أسۍ وَنان، یِم سا گٔے بیٹا کَمپلِمٮ۪نٹری اینٛگلٕز۔ اَمہِ مٔزیٖد تہِ وَنہٕ بہٕ تۄہہِ بیٚیہِ اَکھ زٕ کَتھ یِمن کَمپلِمٮ۪نٹری اینٛگلَن مُتعلق۔ کُنہِ ساتہٕ ہیٚکہِ تۄہہِ بیٹا کوسچن ٲسِتھ یِتھ پٲٹھۍ تہِ، یعنی کُنہِ تہِ اینٛگلُک چھُ کَڑُن بیٹا کَمپلِمٮ۪نٹ۔ اگر بیٹا وُنہِ چھُ 30 ڈگری چھُ کانٛہہ اینٛگل، یا یِتھَے پٲٹھۍ بیٹا بَنہِ وۄنۍ 40 ڈگری، یا بیٹا بَنہِ وۄنۍ 20 ڈگری، یعنی اگر تۄہہِ نۄمن یہِ کَمپلِمٮ۪نٹ چھِ کَڑٕنۍ، گوٚو تُہۍ کِتھ پٲٹھۍ کٔڑِو یہِ کَمپلِمٮ۪نٹ؟ أسۍ کیٛاہ کَرو بیٹا، یِمن ہُنٛد کَمپلِمٮ۪نٹ کِتھ پٲٹھۍ کَڑٕ بہٕ؟ بہٕ کَرٕ کٲم، بہٕ لیکھٕ 90 ڈگری ماینس یِہوٚے اینٛگل کَرَس بیٹا، یعنی سبٹریکٹ، we get 60 degree۔ یِتھَے پٲٹھۍ بیٹا 90 ڈگری 40، یعنی اگر زن وۄنۍ 40 ڈگری اینٛگلُک چھُ بیٹا تۄہہِ کَمپلِمٮ۪نٹ کَڑُن، بہٕ کیٛاہ کَرٕ کٲم، بہٕ کَرٕ 90یَس یِہوٚے ماینس، یعنی 90 ماینس 40 ڈگری، سُہ کوٗتاہ گوٚو بیٹا؟ سُہ گوٚو 50 ڈگری۔ یِتھَے پٲٹھۍ بیٹا 90 ماینس 20 ڈگری، یہِ کوٗتاہ بَنہِ؟ یہِ ہسا بَنہِ 70 ڈگری۔ مطلب چھُ کہِ اگر زَن کُنہِ تہِ اینٛگلُک تۄہہِ بیٹا کَمپلمٮ۪نٛٹ آسہِ کَڑُن، یِتھَے پٲٹھۍ بیٹا اگر بہٕ جنرلَس منٛز نِمہٕ، یعنی ایٚکسَس چھُ مےٚ کَڑُن کَمپلمٮ۪نٛٹ، یہِ کَتھ آسہِ تیٚلہِ برابر؟ 90 ماینَس ایٚکس۔ تھیٖٹاہَس آسہِ بیٹا کَمپلمٮ۪نٛٹ کَڑُن، یہِ کوٗتاہ بَنہِ تیٚلہِ؟ یہِ ہسا بَنہِ 90 ماینَس تھیٖٹا۔ ہاں بیٹا، وۄنۍ اگر تۄہہِ چیٚک چھُ کَرُن، یعنی 30 یَس درٛاو مےٚ کَمپلمٮ۪نٛٹ 60، 30 پلس 60 اِکوَلٕز ٹُو بیٹا 90۔ یِتھَے پٲٹھۍ بیٹا اگر تُہۍ نوٚم تہِ کٔرِو، یِتھَے پٲٹھۍ ہیٚکِو تُہۍ یہِ تہِ وٕچھِتھ۔ یِتھَے پٲٹھۍ اگر تۄہہِ چیٚک آسہِ کَرُن ایٚکسُک، یعنی ایٚکس چھُ بیٹا کانٛہہ اینٛگل، ہاں، اَمیُک کَمپلمٮ۪نٛٹ چھُ آسان یہِ، أسۍ کَرو بیٹا add x plus 90 minus x، یہِ تہِ گژھِ بیٹا کینسل۔ اَتہِ کوٗتاہ درٛاو؟ یہِ ہسا درٛاو 90 ڈگری۔ مطلب چھُ، ییٚلہِ تہِ کُنہِ تہِ اینٛگلُک آسہِ تۄہہِ بیٹا کَمپلمٮ۪نٛٹ کَرُن، سُہ کَرون أسۍ 90 یَس ماینَس۔ ہاں بیٹا، ییٚتٮ۪ن وَنہٕ بہٕ بیٛاکھ کَتھ تہِ۔ سۄ کَتھ کیٛاہ وَنہٕ بہٕ؟ سۄ کَتھ وَنہٕ بہٕ تۄہہِ ییٚتٮ۪ن یہِ کہِ وۄنۍ آسہِ تۄہہِ یِتھ پٲٹھۍ تہِ کوسچن، سُہ کُس اینٛگل چھُ یَتھ زَن پَننُے پان چھُ کَمپلمٮ۪نٛٹ؟ سُہ گوٚو بیٹا 45 ڈگری۔ یعنی یہِ چھُ سُہ اینٛگل یَتھ زَن پَننُے پان چھُ کَمپلمٮ۪نٛٹ، یعنی یُس زَن اَمیُک کَمپلمٮ۪نٛٹ یی بیٹا، سُہ کیٛاہ یی؟ سُہ ہسا یی 45 ڈگری۔ ایٚکچُوَلَس منٛز یُس زَن مےٚ بیٹا ٹاپِک چھُ پَرناوُن، مےٚ ووٚن تۄہہِ ٹاپِک چھُ trigonometric ratios of complementary angles۔ ہاں بیٹا، یَتھ منٛز چھُ تۄہہِ کینٛہہ فارمُلایہِ گۄڈٕ یاد تھاوٕنۍ۔ تِم فارمُلایہِ کیٛاہ چھِ؟ یعنی یِمَن مےٚ تۄہہِ ووٚن، یعنی بیٹا یِم سا چھِ کَمپلمٮ۪نٛٹری فارمُلایہِ۔ یعنی بیٹا اگر تُہۍ یِتھ پٲٹھۍ نِیِو کواڈرنٹ سسٹم تہِ نِیِو، اگر تُہۍ یوٚتام نِیِو اینٛگل، یعنی یہِ ہسا گوٚو یوٚتام، یہِ گوٚو بیٹا 90 ڈگری اینٛگل، کیٛازِ یہِ چھُ تۄہہِ پَے بیٹا، یہِ چھُ رایٹ اینٛگل۔ یِتھَے پٲٹھۍ اگر روٹیشن کران یہِ یوٚتام، یہِ بَنہِ فاینل پوزیشن، یہِ گوٚو 180 ڈگری۔ یوٚتام اگر یہِ بیٹا، یوٚتام گوٚو 270 ڈگری۔ یِتھَے پٲٹھۍ یوٚتام گوٚو بیٹا، یہِ بَنیو کمپلیٖٹ اینٛگل، یہِ گوٚو 360 ڈگری۔ ہاں بیٹا، ییٚتٮ۪ن چھُ تۄہہِ وۄنۍ بیٛاکھ کَتھ یاد تھاوٕنۍ، یعنی مےٚ ووٚن تۄہہِ اَصلی چھُ تۄہہِ یُس زَن چیٖز چھُ تۄہہِ پَرُن، تِم چھِ پَرنہِ تۄہہِ بیٹا کَمپلمٮ۪نٛٹری فارمُلایہِ۔ یعنی ییٚتٮ۪ن پَرناو بہٕ تِم کَمپلمٮ۪نٛٹری فارمُلایہِ تۄہہِ، یعنی بیٹا تِمَن چھُ پرٛوٗف تہِ دیُن۔ تِم کَمپلمٮ۪نٛٹری فارمُلایہِ کیٛاہ چھِ؟ ییٚتٮ۪ن بَناو بہٕ بیٹا گۄڈٕ اَکھ تھورم اَکھ۔ ہاں، پَتہٕ وَنہٕ بہٕ تۄہہِ لاسٹَس منٛز، یعنی تُہۍ کِتھ پٲٹھۍ ہیٚکِو تِم بیٹا یاد تُہۍ تھٲیِتھ۔ یعنی تھورم کیٛاہ چھُ بیٹا؟ If theta, theta is an angle beta, if theta is an acute angle۔ ہاں بیٹا، if theta is an acute angle, keep in mind, acute معنی چھُ بیٹا تۄہہِ پَے، 0 کھۄتہٕ بوٚڑ، 90 کھۄتہٕ لۄکُٹ، is an acute angle, is an acute angle, then prove that۔ ہاں بیٹا، پرٛوٗف چھُنہٕ اَمیُک ضروٗری کینٛہہ، مگر بہٕ ہاوٕ تۄہہِ پرٛوٗف تہِ اَمیُک۔ Then prove that، یُس زَن گۄڈٕنیُکُے چھُ بیٹا، sine of 90 minus theta, sine of 90 minus theta equals to cos theta۔ یِتھَے پٲٹھۍ بیٹا، یُس زَن دوٚیِم چھُ، یعنی cos of 90 minus theta, that is equal to beta sine theta۔ یِتھَے پٲٹھۍ یُس زَن بیٹا ترٛیٚیِم چھُ، یعنی سۄ چھِ tan of 90 minus theta، سُہ کیٛاہ یی بیٹا؟ سُہ یی کاٹ تھیٖٹا۔ یِتھَے پٲٹھۍ بیٹا یُس زَن ژوٗرِم چھِ، سۄ چھِ کوسیک، یعنی بیٹا یِتھ پٲٹھۍ تُہۍ ٹرٛایگنومیٹرک ریشو چھِو پَران، ساین، کاس، ٹین، یِتھَے پٲٹھۍ نِمَن بہٕ ژوٗرِم بیٹا cot of 90 minus theta, that is equal to beta tan theta۔ Keep in mind۔ یِتھَے پٲٹھۍ بیٹا پوٗنٛژِم یۄس زَن چھِ، یعنی بیٹا یۄس ترٛیٚیِم، یۄس ژوٗرِم، تَمہِ پَتہٕ نِمَن بہٕ پوٗنٛژِم کَمپلمٮ۪نٛٹری فارمُلا، یہِ کیٛاہ چھِ؟ Sec of 90 minus theta equals to beta cosec theta۔ Keep in mind۔ تہٕ یۄس زَن بیٹا شیٚیِم چھِ، سُہ گوٚو cosec of 90 minus theta equals to کیٛاہ گوٚو بیٹا؟ اِکوَلٕز ٹُو گوٚو سیک تھیٖٹا۔ Keep in mind۔ ہاں بیٹا، یہِ چھُ اَسہِ ایٚکچُوَلَس منٛز یُس زَن مین کَتھ چھِ بیٹا، تِم چھِ تۄہہِ یِم فارمُلایہِ یاد تھاونہِ۔ کیٛازِ ییٚمہِ ساتہٕ تۄہہِ یِم بیٹا یِم فارمُلایہِ یاد روزَن، تیٚلے ہیٚکِو تُہۍ بیٹا ایٖزِلی، یعنی یۄس زَن ایٚگزرسایز 8.3 چھِ، سۄ ہٮ۪کون تیٚلہِ بیٹا أسۍ ایٖزِلی پٔرِتھ۔ یعنی یِم زَن یِم کَمپلمٮ۪نٛٹری فارمُلایہِ چھِ بیٹا، یِم شےٚ کَمپلمٮ۪نٛٹری فارمُلایہِ یِم زَن مےٚ وَنہِ، ہاں، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ بیٹا، اگر تُہۍ کواڈرنٹ وٕچھِو، کواڈرنٹ چھُ یہِ گۄڈٕنیُکُے، یعنی ییٚتہِ منٛز یی نہٕ، کیٛازِ اگر یہِ گوٚو بیٹا 90، ییٚتہِ پٮ۪ٹھ اوٚتام گوٚو 90، اگر یہِ تھوڑا گژھِ بیک، یعنی یہِ اینٛگل کوٗتاہ بَنہِ تیٚلہِ؟ یہِ ہسا بَنہِ ییٚتٮ۪ن بیٹا 90 ماینَس تھیٖٹا۔ مطلب چھُ یہِ گوٚو گۄڈٕنیُک کواڈرنٹ، 90 ماینَس، یعنی بیٹا کیٛاہ؟ 90 ماینَس تھیٖٹا۔ ہاں بیٹا، چوٗنٛکہِ تۄہہِ چھِ پَرنہِ پَتہٕ، یعنی اَمہِ علاوٕ تہِ چھِ پَرنہِ فارمُلایہِ، ییٚمہِ پَتہٕ یوکُن گژھِ دٲخٕل دوٚیمِس کواڈرنٹَس منٛز، تیٚلہِ بَنہِ یہِ 90 پٕلَس تھیٖٹا، یا وَنو 180 ماینَس تھیٖٹا، مگر تِم کَتھ کَرٕ نہٕ بہٕ بیٹا کینٛہہ، تِم کَتھ چھِ تۄہہِ کَرنہِ کلاس 11تھَس منٛز۔ وۄنۍ یُس زَن مین چیٖز چھُ، أسۍ دِمو گۄڈٕ بیٹا یِمَن پرٛوٗف، یعنی یِم زَن یِم فارمُلایہِ چھِ، یِمَن دِمہٕ بہٕ گۄڈٕ بیٹا پرٛوٗف، یعنی یہِ کِتھ پٲٹھۍ چھُ اَتھ برابر۔ یعنی بیٹا، یہِ sine of 90 minus theta یُس زَن چھُ، ہے، یہِ کیٛازِ سا چھُ برابر کاس تھیٖٹاہَس؟ یعنی کُنہِ ساتہٕ ہیٚکہِ مےٚ یہِ تہِ ؤنِتھ کانٛہہ، ژٕ وَن سا why sine of 90 minus theta equals to cos theta۔ ہاں بیٹا، اَمہِ خٲطرٕ کیٛاہ کَرٕ بہٕ کٲم؟ ییٚمہِ ساتہٕ بہٕ پرٛوٗف نِمہٕ، بہٕ کَرَن ڈرٛا اَکھ رایٹ ٹرٛینٛگٕل۔ یعنی بہٕ کیٛاہ کَرٕ بیٹا اَمہِ خٲطرٕ؟ بہٕ ہسا نِمَن اَکھ رایٹ ٹرٛینٛگٕل۔ یعنی consider a right triangle, consider a right triangle ABC, right angled at B۔ یَتھ پٮ۪ٹھ نِمَن بہٕ بیٹا رایٹ اینٛگل۔ چوٗنٛکہِ بیٹا مےٚ نیوٗ اَتٮ۪ن تھیٖٹا، یُس زَن یہِ اینٛگل چھُ، یہِ کوٗتاہ آسہِ؟ یہِ ہسا آسہِ تھیٖٹا۔ مگر تۄہہِ چھِ پَتہ، کیٖپ اِن ماینٛڈ، اگر تۄہہِ بہٕ وۄنۍ کوسچن کَرٕ یِتھ پٲٹھۍ ییٚتٮ۪ن، یعنی یہِ اینٛگل C کوٗتاہ ہسا آسہِ؟ یہِ اینٛگل C یُس زَن چھُ بیٹا، یہِ ہسا آسہِ 90 ماینس تھیٖٹا۔ وۄنۍ کٔرِو تُہۍ کوسچن، سر کِتھ پٲٹھۍ آسہِ؟ ہاں بیٹا، بہٕ وَنہٕ تۄہہِ ییٚتٮ۪ن، یُس زَن angle A plus angle B plus angle C چھُ، یہِ چھُ تۄہہِ پَیی، یُس زَن ترٛٮ۪ن اینٛگلَن ہُنٛد سم چھُ آسان، that is equal to 180 degree۔ By angle sum property, angle A تھوٚو بیٹا تھیٖٹا پلس اینٛگل B یُس زَن چھُ، that is 90 بیٹا، پلس گوٚو اینٛگل C۔ ہاں، مےٚ ووٚن تۄہہِ ییٚتٮ۪ن، it is 90 minus theta, but why it is equal to 90 minus theta? Equals to گوٚو بیٹا 180۔ ہاں بیٹا، بہٕ کیٛاہ کَرٕ اَمہِ پَتہٕ کٲم؟ بہٕ کیٛاہ کَرٕ کٲم کہِ یہِ تھیٖٹا یُس زَن چھُ، یہِ تھاوَن بہٕ یِتھَے پٲٹھۍ، پلس گوٚو بیٹا اینٛگل C، equals to گوٚو 180 ماینس تھیٖٹا، سوری، 90۔ یعنی یُس زَن یہِ 90 چھُ، یہِ کوٚر مےٚ ٹرٛانسفر۔ سُے گوٚو بیٹا یُس زَن اینٛگل C چھُ، یہِ کوٗتاہ بَنہِ؟ یہِ بَنہِ 90۔ پَتہٕ گژھِ یہِ تھیٖٹا تہِ ٹرٛانسفر، یہِ کوٗتاہ بَنہِ؟ یہِ بَنہِ 90 ماینس تھیٖٹا۔ اَکٲے کَتھا یاد، نوٚم زٕ اینٛگل چھِ آسان پانہٕ ؤنۍ کَمپلمنٹری۔ یعنی یِم زَن یِم اینٛگل، اگر بہٕ رایٹ ٹرٛینٛگل اَکھ نِمَن، اگر ییٚتٮ۪ن چھُ بیٹا 90 ڈگری، یعنی تۄہہِ چھِ پَیی، یُس زَن یِمَن بیٚیہِ دۄن اینٛگلَن ہُنٛد سم بَچہِ، یعنی یہِ آسہِ 90، یِم ہسا آسَن بیٹا کوٗتاہ؟ یعنی یِم آسَن کَمپلمنٹری اینٛگلٕز۔ تہٕ کَمپلمنٹری اینٛگل معنی کیٛاہ گوٚو؟ یِمَن ہُنٛد سم آسہِ بیٹا 90 ڈگری۔ ییٚتٮ۪ن تٔر مےٚ تۄہہِ یہِ تہِ کَتھ فِکرِ۔ But actually we have to prove sine of 90 minus theta equals to cos theta۔ اَمہِ پَتہٕ کیٛاہ کَرو بیٹا کٲم؟ اَکھ سِمپل میتھڈ وَنہٕ بہٕ۔ بہٕ کیٛاہ کَرٕ بیٹا کٲم؟ یعنی بہٕ کَرٕ بیٹا ڈِٹرماین ساین تھیٖٹا۔ مگر یاد تھٲیزیو، ییٚمہِ ساتہٕ بہٕ تھیٖٹا خٲطرٕ کیٛاہ یی بیٹا پٔرپینڈِکیوٗلر؟ BC۔ یہِ کیٛاہ یی بیٹا؟ یہِ یی بیس۔ یہِ گوٚو بیٹا ہایپوٹنیوٗس، یہِ چھِ تۄہہِ پَیی۔ کیٖپ اِن ماینٛڈ، یعنی تھیٖٹا خٲطرٕ کیٛاہ یی پٔرپینڈِکیوٗلر؟ سُہ یی بیٹا BC۔ تۄہہِ چھِ بیٹا پَیی، یُس زَن ساین تھیٖٹا چھُ، یہِ کَتھ چھُ برابر آسان؟ P upon H، یُس زَن تۄہہِ مےٚ بیٹا پَرنٲومٕتۍ چھِ۔ پٔرپینڈِکیوٗلر کیٛاہ یِیَس بیٹا؟ BC۔ ہایپوٹنیوٗس کیٛاہ یِیَس؟ یہِ یِیَس بیٹا AC۔ یَتھ کیٛاہ تھاوٕ بہٕ بیٹا ناو؟ یَتھ تھاوٕ بہٕ ناو فٔسٹ۔ سِمپل چھُ، بہٕ کَرَکھ گۄڈٕ شٮ۪نوَے ٹرٛگنامیٹرِک ریشوز ڈِٹرماین، مگر اینٛگل نِمَن بہٕ بیٹا تھیٖٹا۔ یِتھَے پٲٹھۍ تۄہہِ چھِ پَیی، یُس زَن کاس تھیٖٹا چھُ برابر بیٹا، that is equal to B upon H۔ بیس کیٛاہ یی بیٹا تھیٖٹا خٲطرٕ؟ That is AB، that is AB۔ یُس زَن بیٹا ہایپوٹنیوٗس چھُ، سُہ کیٛاہ چھُ؟ سُہ چھُ بیٹا AC۔ یَتھ کیٛاہ تھاوٕ بہٕ ناو بیٹا؟ یَتھ تھاوٕ بہٕ ناو سیکنڈ۔ یِتھَے پٲٹھۍ بیٹا بہٕ کَڑَن ٹین تھیٖٹا، یہِ کَتھ گوٚو برابر؟ P upon B۔ سُہ کیٛاہ گوٚو بیٹا؟ پٔرپینڈِکیوٗلر یی بیٹا BC، تہٕ یۄس زَن بیس یی، سۄ یی بیٹا AB۔ کیٛازِ؟ یہِ گوٚو تھیٖٹا خٲطرٕ پٔرپینڈِکیوٗلر، یہِ گٔے بیس بیٹا۔ یَتھ کیٛاہ تھاوٕ بہٕ ناو؟ یَتھ تھاوٕ بہٕ ناو بیٹا تھٲڈ۔ یعنی مےٚ ہٲو تۄہہِ، أسۍ کِتھ پٲٹھۍ دِمو یِمَن بیٹا پروٗف تہِ۔ یِتھَے پٲٹھۍ کیٛاہ کَرٕ بہٕ بیٹا؟ کاٹ تھیٖٹا۔ چوٗنٛکہِ تۄہہِ چھُ مےٚ ووٚنمُت اِنٹرٛوڈکشن پارٹَس منٛز، ٹین تھیٖٹا تہٕ کاٹ تھیٖٹا چھِ پانہٕ ؤنۍ ریسپروکل، تیٚلہِ گوٚو نا یہِ برابر B upon P۔ چوٗنٛکہِ یِم چیٖز چھِ تۄہہِ بیٹا پٔرمٕتۍ، یہِ کَتھ گوٚو برابر؟ AB upon BC۔ یَتھ کیٛاہ تھاوٕ بہٕ بیٹا ناو؟ یَتھ تھاوٕ بہٕ ناو فورتھ۔ یِتھَے پٲٹھۍ کیٛاہ نِمَن بہٕ بیٛاکھ؟ سیک تھیٖٹا۔ چوٗنٛکہِ یُس زَن کاس تھیٖٹا تہٕ سیک تھیٖٹا چھُ، یِم چھِ پانہٕ ؤنۍ ریسپروکل۔ سیک تھیٖٹا، کاس تھیٖٹا چھُ B upon H، یہِ گوٚو بیٹا H upon B۔ Keep in mind، یہِ کوٗتاہ بَنہِ تیٚلہِ بیٹا؟ یہِ بَنہِ AC upon کیٛاہ بَنہِ بیٹا؟ AB۔ یَتھ کیٛاہ تھاوٕ بہٕ بیٹا ناو؟ یَتھ تھاوٕ بہٕ ناو فِفتھ۔ یعنی اَتھ کیٛاہ تھوٚو مےٚ بیٹا ناو؟ اَتھ تھوٚو مےٚ ناو فِفتھ۔ یِتھَے پٲٹھۍ کیٛاہ کَرٕ بہٕ کٲم؟ یِتھَے پٲٹھۍ کَڑَن بہٕ بیٹا کوسیک تھیٖٹا، یعنی کوسیک تھیٖٹا۔ کوسیک تھیٖٹا کَتھ گوٚو بیٹا برابر تیٚلہِ؟ H upon P۔ اگر وٕچھو، ہایپوٹنیوٗس چھُ بیٹا AC، مگر اَمہِ تھیٖٹا خٲطرٕ کیٛاہ چھُ پٔرپینڈِکیوٗلر؟ That is BC۔ یَتھ کیٛاہ تھاوٕ بہٕ ناو؟ یَتھ تھاوٕ بہٕ ناو سِکِستھ۔ بَس بیٹا، مےٚ ووٚن تِمَے چیٖز تۄہہِ، یعنی یِم زَن تُہۍ بیٹا کَران چھِو کَتھ منٛز؟ اِنٹرٛوڈکشن پارٹَس منٛز تہِ پٔرۍ اَسہِ یِم شےٚ ٹرٛگنامیٹرِک ریشوز۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ مگر ییٚتٮ۪ن وٕچھِو تُہۍ اورٕ یورٕ، مےٚ نِیہِ گۄڈٕ consider a right triangle ABC right angled at B۔ ہاں بیٹا، ییٚتٮ۪ن چھُ تۄہہِ بیٛاکھ چیٖز تہِ یاد تھاوُن کہِ یُس زَن لیٹ اینٛگل BAC چھُ، یہِ کوٗتاہ ہسا گوٚو؟ یہِ ہسا نیوٗ مےٚ بیٹا تھیٖٹا۔ کیٖپ اِن ماینٛڈ، یعنی یُس زَن مےٚ اینٛگل BAC چھُ، یہِ کوٗتاہ نیوٗ مےٚ؟ یہِ ہسا نیوٗ مےٚ تھیٖٹا۔ تیٚلہِ وَنہٕ نا بہٕ، یُس زَن اینٛگل C چھُ، یہِ کوٗتاہ آسہِ برابر؟ یا وَنو اینٛگل ACB، یہِ کوٗتاہ آسہِ؟ یہِ ہسا آسہِ 90 ماینس تھیٖٹا۔ مگر 90 ماینس تھیٖٹا کیٛازِ آسہِ؟ سُہ چھُ بیٹا ریٖزن ییٚتٮ۪تھ۔ یہِ چھُ تۄہہِ بیٹا گۄڈٕ کَتھ تھاوٕنۍ ییٚتٮ۪ن یاد، یعنی ییٚمہِ ساتہٕ تُہۍ یہِ سٹارٹ کٔرِو۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ اَمہِ پَتہٕ کَرٕ بہٕ کٲم وۄنۍ، بہٕ کَرَکھ یِم بیٚیہِ تہِ، یعنی شٮ۪نوَے ریشو ڈِٹرماین، مگر وٕنکیٚس کیٛاہ نِمَن بہٕ اینٛگل؟ اینٛگل نِمَن بہٕ بیٹا C۔ یعنی کیٛاہ اینٛگل کیٛاہ نِمَن بہٕ؟ اینٛگل نِمَن بہٕ بیٹا C۔ یعنی یُس زَن بہٕ اینٛگل نِمَن، اینٛگل کیٛاہ نِمَن بہٕ بیٹا؟ اینٛگل نِمَن بہٕ C۔ تھٲیتو بیٹا تُہۍ دھیان۔ بہٕ کیٛاہ کَرٕ؟ گۄڈٕنِچی کٲم، بہٕ کَڑَن وۄنۍ بیٹا ساین، مگر in terms of 90 minus theta، یعنی یُس زَن اینگل نیوٗ مےٚ، سُہ نیوٗ مےٚ C، that is equal to 90 minus theta۔ ہاں بیٹا، وۄنۍ چھِ بیٛاکھ کَتھ یاد تھاوٕنۍ، ییٚمہِ اینگل C خٲطرٕ یی یہِ پٔرپینڈِکیوٗلر، یہِ یی بیٹا بیس۔ یعنی ییٚمہِ ساتہٕ بہٕ وۄنۍ اینگل C نِمَن، یعنی 90 ماینس تھیٹا، تَمہِ ساتہٕ یی نا یُس اَتھ سایڈ چھُ اپوزِٹ، سُہ یی بیٹا پٔرپینڈِکیوٗلر۔ یعنی پٔرپینڈِکیوٗلر کیٛاہ یی بیٹا؟ سُہ ہسا یی AB upon کیٛاہ یی بیٹا؟ ہایپوٹنیوٗز گژھِ نہٕ چینج کینٛہہ، that is AC۔ ہاں بیٹا، ییٚتٮ۪ن ترٛٲیِو تُہۍ وۄنۍ نظر، تُہۍ وٕچھِو AB upon AC کَتھ چھُ برابر؟ AB upon AC، keep in mind، بس بیٹا یِہوٚے چھُ point, that is equal to cos theta۔ یعنی یہِ کَتھ چھُ برابر؟ یہِ ہسا چھُ برابر کاس تھیٹا۔ یعنی یُس زَن ساین آف 90 ماینس تھیٹا چھُ بیٹا، سُہ کَتھ چھُ برابر؟ سُہ چھُ برابر کاس تھیٹا۔ یُس زَن تۄہہِ گۄڈٕنیُک چیٖز اوس، یعنی گۄڈٕنِچ کمپلمنٹری فارمولا، یعنی بیٹا گٔے یہِ پرٛوٗ۔ دوٚیِم چیٖز کیٛاہ کَرٕ بہٕ وۄنۍ کٲم؟ دوٚیِم چیٖز کَڑان بہٕ وۄنۍ کاس آف 90 ماینس تھیٹا۔ ہاں بیٹا، یِتھ پٲٹھۍ تُہۍ ٹی ریشیو چھِو کَڑان، مگر یہِ تھیٹا یُس زَن چھُ، it is an acute angle۔ ہاں بیٹا، تۄہہِ پیٚیہِ یاد، تُہۍ تھٲیِو یِتھَے پٲٹھۍ، یعنی کاس تھیٹا کَتھ چھُ برابر؟ یہِ گوٚو B upon H، یعنی بیس اپان ہایپوٹنیوٗز۔ بیس کیٛاہ یی اَمہِ ساتہٕ بیٹا؟ سۄ یی BC۔ ہایپوٹنیوٗز کیٛاہ یی بیٹا؟ AC۔ تُہۍ وٕچھِو یُس زَن BC upon AC چھُ، that is equal to sine theta, keep in mind۔ مگر ریٖزن کیٛاہ دِیِو؟ یَتھ دِیِو ریٖزن یوٗزِنٛگ بیٹا سیکنڈ۔ یَتھ کیٛاہ دِیِو بیٹا ریٖزن؟ Using first. کیٛازِ یُس زَن BC upon AC چھُ، that is equal to sine theta۔ یِتھَے پٲٹھۍ کیٛاہ کَرو بیٹا کٲم؟ اَمہِ پَتہٕ کَڑان بہٕ ترٛیٚیِم ٹرٛگنامیٹرِک ریشیو، یعنی tan of 90 minus theta, یعنی اینگل C یُس زَن چھُ، that is equal to 90، یعنی 90 minus C, tan theta, that is equal to perpendicular upon base۔ اگر تُہۍ بیٹا پرپینڈِکیوٗلر وٕچھِو، سُہ چھُ AB upon یۄس بیٹا بیس۔ یہِ بیس کیٛاہ چھِ بیٹا؟ بیس چھَس BC، keep in mind۔ تُہۍ وٕچھِو ییٚتہِ، یعنی یُس زَن AB بٹہ BC چھُ بیٹا، AB بٹہ BC، that is equal to cot theta۔ یعنی یہِ کَتھ چھُ برابر؟ یہِ چھُ برابر کاٹ تھیٹا۔ یعنی یُس زَن AB بٹہ BC چھُ، that is equal to cot theta۔ مگر یوٗزِنٛگ کیٛاہ کوٚروٕ تۄہہِ بیٹا اَتٮ۪ن؟ یعنی اِکویشن فورتھ۔ کیٛازِ تۄہہِ وَنہِ کانٛہہ، ہے، یہِ AB upon BC، یہِ کَتھ کِتھ پٲٹھۍ چھُ اَتھ برابر؟ یعنی مےٚ ووٚن نا تۄہہِ AB upon BC، that is equal to cot theta۔ اَتٮ۪ن کٔرِو بیٹا یہِ کنسیپٹ تُہۍ کلیئر۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ وۄنۍ ژوٗرِم، یعنی sec of 90 minus theta۔ چوٗنٛکہِ بیٹا یِتھ پٲٹھۍ تُہۍ کَران چھِو ڈِٹرماین، ہے، ساین، نو بیٹا، گۄڈٕ نِمون کاٹ، کاٹ نِمون گۄڈٕ۔ کاٹ تھیٹا، یعنی تُہۍ تھٲیِو یاد بیٹا، کاٹ تھیٹا کَتھ چھُ برابر؟ بس، ییٚمہِ سۭتۍ چھُنہٕ، یعنی تُہۍ کھوٗژِو یَتھ 90 ماینس تھیٹا، نو بیٹا، وۄنۍ کاٹ تھیٹا، یَتھ تھٲیتو تُہۍ، یہِ تھٲیتون برابر کُنہِ کاٹ A یا کُنہِ alpha, beta, but this is an acute angle, keep in mind۔ تۄہہِ چھِ صرف بیسِک فارمولا یاد تھاوٕنۍ، کاٹ تھیٹا کَتھ چھُ آسان برابر؟ تۄہہِ چھَنہ بیٹا پَے، سُہ چھُ آسان بیس اپان پٔرپینڈِکیوٗلر۔ اگر زَن اَمہِ خٲطرٕ وٕچھِو وۄنۍ، مےٚ ووٚن تۄہہِ پٔرپینڈِکیوٗلر تہِ گوٚو چینج تہٕ بیس تہِ گٔے چینج۔ کیٛازِ؟ ییٚلہِ اینگل ییٚتٮ۪ن پٔرپینڈِکیوٗلر تہِ گژھِ چینج تہٕ بیس تہِ گژھِ بیٹا چینج۔ بیس کیٛاہ یی بیٹا؟ سۄ یی BC upon کیٛاہ یی؟ اپان یی بیٹا AB۔ تُہۍ وٕچھِو ییٚتہِ یُس زَن BC upon AB چھُ، سُہ کَتھ چھُ برابر؟ That is equal to beta tan theta۔ مگر یوٗز کیٛاہ، کۄس اِکویشن کٔرِو بیٹا؟ Using third. کیٛازِ؟ ییٚمہِ ساتہٕ BC upon AB، یہِ کَتھ چھُ برابر بیٹا؟ یہِ چھُ ٹین تھیٹا۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ وۄنۍ پوٗنٛژِم، یعنی sec of 90 minus theta۔ بس یُتُے تھٲیِو یاد، ہے، سیک تھیٹا کَتھ چھُ برابر؟ بس، یَتھ چھُنہٕ بیٹا کھوژُن کینٛہہ۔ ہے، سُہ ہسا گوٚو ہایپاٹنیوٗس اپان بیس، سُہ ہسا گوٚو ہایپاٹنیوٗس اپان بیس۔ ہایپاٹنیوٗس کیٛاہ چھُ؟ ہایپاٹنیوٗس چھُ AC۔ ہے، بیس کیٛاہ سا چھِ؟ بیس چھِ BC۔ ہے، سُہ کَتھ سا برابر؟ AC upon BC کَتھ سا برابر؟ That is equal to cosec theta۔ یعنی سُہ کَتھ چھُ بیٹا برابر؟ سُہ چھُ برابر کوسیک تھیٹا۔ یوٗزِنٛگ کیٛاہ کوٚرُم؟ یوٗز کوٚرُم سِکِستھ۔ یِتھَے پٲٹھۍ کیٛاہ کٔرِو بیٹا اَمہِ پَتہٕ تُہۍ؟ اَمہِ پَتہٕ کَرٕ بہٕ وۄنۍ یہِ لاسٹُک، یعنی اَمہِ پَتہٕ کیٛاہ نِمَن بہٕ؟ Cosec of 90 minus theta۔ ہے، یہِ کَتھ سا یی؟ کوسیک تھیٹا۔ بس، کوسیک تھیٹا کَمیُک ریسپروکل؟ ساین تھیٹُک۔ یعنی ساین، سُہ کوٚر تۄہہِ بیٹا، سُہ کَتھ گوٚو؟ ہایپاٹنیوٗس اپان پرپینڈِکیوٗلر۔ یَتھ یہِ مہٕ کٔرِو تُہۍ کنسِڈر، یعنی یہِ چھُ ییٚتٮ۪ن ایکیوٗٹ اینگل۔ بس، پَتہٕ یِتھ پٲٹھۍ تۄہہِ تھٲومٕتۍ چھِ یاد، ساین تھیٹا کَتھ برابر؟ کاس تھیٹا، یَتھ چھُنہٕ بیٹا کھوژُن کینٛہہ۔ ہایپاٹنیوٗس کیٛاہ سا چھُ؟ ہایپاٹنیوٗس چھُ AC۔ ہے، پرپینڈِکیوٗلر کیٛاہ سا؟ سُہ چھُ AB۔ تُہۍ وٕچھِو AC upon AB، that is equal to beta sec theta۔ Use کیٛاہ کوٚر بیٹا؟ Using equation fifth. یِتھ پٲٹھۍ کَرِ مےٚ بیٹا یِم پرٛوٗ تہِ، مگر یُس زَن بیٹا یِمَن ہُنٛد پرٛوٗف چھُ، یہِ چھُنہٕ تیوٗتاہ اِمپاٹنٹ کینٛہہ۔ مگر ییٚتٮ۪ن ؤنۍ تہِ مےٚ تۄہہِ کَتھ، یعنی یِمَن کِتھ پٲٹھۍ دِمو أسۍ بیٹا پرٛوٗف، یعنی یُس زَن یِمَن ہُنٛد پرٛوٗف چھُ بیٹا، یہِ پرٛوٗف کِتھ پٲٹھۍ دِمہٕ بہٕ؟ ہاں بیٹا، اَمہِ پَتہٕ چھِ تۄہہِ بیٛاکھ کَتھ یاد تھاوٕنۍ، یۄس زَن تۄہہِ بیٹا مین کَتھ چھِ یاد تھاوٕنۍ۔ سۄ مین کَتھ کیٛاہ چھِ؟ یِم زَن یِم فارمُلایے چھِ، یعنی یِم زَن یِم کَمپٕلمٮ۪نٛٹری فارمُلایے چھِ بیٹا، یِم گژھن تۄہہِ بیٹا گۄڈٕ یاد آسنہِ۔ پرٛوٗف ہوو مےٚ تۄہہِ، وۄنۍ وَنہٕ بہٕ تۄہہِ بیٹا، یعنی یاد کِتھ پٲٹھۍ تھٲیِو تُہۍ یِم۔ یعنی یُس زَن وۄنۍ مین چیٖز چھُ بیٹا، یِم کِتھ پٲٹھۍ سا تھاوَکھ بہٕ یِم کَمپٕلمٮ۪نٛٹری فارمُلا یِم زَن چھِ، ہے، یِم کِتھ سا پٲٹھۍ تھاوَکھ بہٕ یاد؟ یعنی بیٹا، مےٚ ؤنۍ تۄہہِ کَتھ، یِم زَن یِم کَمپٕلمٮ۪نٛٹری فارمُلایے چھِ، یِم کِتھ پٲٹھۍ تھاوَکھ بہٕ یاد؟ مےٚ ووٚن تۄہہِ بیٹا ییٚتٮ۪ن، اگر زَن تھیٖٹا چھُ کانٛہہ ایٚکیوٗٹ اینٛگل، اگر تھیٖٹا چھُ کانٛہہ کیٛاہ؟ ایٚکیوٗٹ اینٛگل، تیٚلہِ وَنہِ مےٚ تۄہہِ شےٚ فارمُلایہِ، یعنی sine of 90 minus theta۔ یِتھَے پٲٹھۍ کیٛاہ وَنہِ بیٹا دوٚیِم؟ Cos of 90 minus theta۔ یِتھَے پٲٹھۍ کیٛاہ بیٹا وَنِم ترٛیٚیِم؟ Tan of 90 minus theta۔ یِتھَے پٲٹھۍ ژوٗرِم فارمُلا کیٛاہ وَنِم بیٹا؟ یِتھَے پٲٹھۍ وَنِم cot of 90 minus theta۔ یِتھَے پٲٹھۍ پوٗنٛژِم کیٛاہ وَنِم بیٹا؟ Sec of 90 minus theta۔ یِتھَے پٲٹھۍ کہِ شیٚیِم کیٛاہ ؤنِم بیٹا؟ سۄ ؤنِم cosec of 90 minus theta۔ وۄنۍ دٔپِو تُہۍ، سر، یہِ کِتھ پٲٹھۍ روزِ اَسہِ یاد؟ مگر یاد تھٲیزیو، یُس زَن یہِ تھیٖٹا چھُ، یہِ ہسا چھُ ایٚکیوٗٹ اینٛگل۔ وارٕ کارٕ ییٚمہِ ساتہٕ تُہۍ کلاس 11تھس منٛز گٔژھِو، تَتہِ چھُ پَتہٕ پَرُن تۄہہِ sine of 90 plus theta، sine of 180 minus theta۔ یِتھَے پٲٹھۍ بیٹا، یعنی ساین 270 پلس تھیٖٹا، یِتھَے پٲٹھۍ یِم باقین ریشوَن ہِنٛدِ خٲطرٕ تہِ۔ مگر بہٕ کَرٕ تۄہہِ بیٹا ییٚتٮ۪ن بدل چیٖز کلیئر، یعنی صرف نۄم بیسِک شےٚ کمپٕلمٮ۪نٛٹری فارمُلایے بیٹا۔ ہاں بیٹا، تۄہہِ ووٚن مےٚ وُنی sine of 90 minus theta، یعنی یُس زَن یہِ sine of 90 minus theta چھُ، ہے، یہِ کَتھ سا گوٚو برابر؟ یعنی یُس زَن یہِ sine of 90 minus theta چھُ، ہے، یہِ کَتھ سا چھُ برابر؟ مےٚ ووٚن نا تۄہہِ بیٹا اَمہِ برٛونٛہٕے، یعنی یہِ ہسا گوٚو برابر cos theta۔ Keep in mind۔ یِتھَے پٲٹھۍ cos of 90 minus theta، یہِ گوٚو برابر sine theta، tan of 90 minus theta، cot theta، cot of 90 minus theta، tan theta، sec of 90 minus theta، cosec theta، cosec of 90 minus theta، sec theta۔ Keep in mind, keep in mind۔ یعنی بیٹا سِمپل، ساین چھُ گژھان کاسس پٮ۪ٹھ، کاس چھُ گژھان ساینس پٮ۪ٹھ۔ ساین کنوٲٹ کتھ منٛز گژھان بیٹا کنوٲٹ؟ کاسس منٛز۔ کاس کتھ منٛز گژھان بیٹا؟ یہِ ہسا چھُ گژھان ساینس منٛز۔ یعنی ساین کتھ منٛز گژھان بیٹا؟ کاسس منٛز۔ کاس گژھان کتھ منٛز؟ ساینس منٛز۔ یِتھے پٲٹھۍ زٕ چھِ گژھان پننہِ ریسپروکلن پٮ۪ٹھ، یعنی ٹین گوٚو کاٹس پٮ۪ٹھ، ٹین تھیٖٹُک ریسپروکل چھُنہ بیٹا کاٹ تھیٖٹا، یِتھے پٲٹھۍ کاٹ تھیٖٹُک ریسپروکل گوٚو بیٹا ٹین تھیٖٹا۔ یعنی ساین کتھ پٮ۪ٹھ گژھان بیٹا؟ کاسس پٮ۪ٹھ۔ کاس کتھ پٮ۪ٹھ گژھان بیٹا؟ ساینس پٮ۪ٹھ۔ یعنی یِتھ پٲٹھۍ تہِ تارٕ بہٕ تۄہہِ فِکرِ، اگر وۄنۍ کُنہِ ساتہٕ آسہِ تۄہہِ یِتھ پٲٹھۍ، ہے، sine of 90 minus A، یہِ کتھ سا گوٚو بیٹا برابر؟ یہِ گوٚو برابر کاس A۔ کیٛازِ؟ تھیٖٹٕچ جاے کٔمۍ رٔٹ؟ سُہ ہسا رٔٹ وٕنکیٚس A۔ یِتھے پٲٹھۍ بیٹا تۄہہِ آسہِ یِتھ پٲٹھۍ tan of 90 minus A، تۄہہِ چھُ یُتُے یوت یاد تھاوُن، tan of 90 minus theta کتھ برابر؟ سُہ کتھ گوٚو برابر؟ تۄہہِ ووٚن مےٚ وُنی، یعنی زٕ ریشو چھِ گژھان پننہِ ریسپروکلن پٮ۪ٹھ، ٹین تہٕ کاٹ۔ ٹین گوٚو کاٹس پٮ۪ٹھ، کاٹ گوٚو بیٹا کیٛاہ؟ ٹینس پٮ۪ٹھ۔ یہِ کتھ گوٚو برابر؟ کاٹ تھیٖٹا۔ مگر تھیٖٹٕچ جاے کٔمۍ رٔٹ؟ یہِ رٔٹ بیٹا A یَن۔ Keep in mind۔ یِتھے پٲٹھۍ یۄس زَن بیٛاکھ کَتھ چھِ یاد تھاوٕنۍ، وۄنۍ دٔپِو تُہۍ، سر، نۄم کِتھ پٲٹھۍ تھاوو أسۍ یاد؟ بس بیٹا، تۄہہِ گژھن شےٚ ٹی ریشوز یاد آسٕنۍ، sine theta, cos theta, tan theta, cot theta, sec theta تہٕ کوسیک تھیٹا۔ مگر اَمہِ خٲطرٕ کیٛاہ تھٲیِو تُہۍ یاد؟ یُس زَن یہِ 90 ماینس تھیٹا چھُ بیٹا، اگر تُہۍ وٕچھِو، یعنی 90 ماینس تھیٹا تہٕ یہِ تھیٹا، یِم چھِ پانہٕ ؤنۍ بیٹا کمپلمنٹری اینگلز۔ یِم کیٛاہ چھِ بیٹا؟ Complementary angles. ییٚتٮ۪ن ہیٚچھناو بہٕ تۄہہِ بیٹا بیٛاکھ چیٖز تہِ۔ وۄنۍ دٔپِو تُہۍ، سر، یِم زَن یِم کمپلمنٹری فارمُلایہِ چھِ، سر، یِم کَتھ چھِ لَگان؟ بیٚیہِ تہِ وَنہٕ بہٕ گۄڈٕ بیٹا، گۄڈٕ چھِ یِم بیٹا یاد تھاونہِ۔ یعنی ساین کَتھ پٮ۪ٹھ گژھان؟ کاسَس پٮ۪ٹھ۔ کاس کَتھ پٮ۪ٹھ گژھان بیٹا؟ ساینَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ تۄہہِ ہیٚکہِ پَگاہ یِتھ پٲٹھۍ تہِ یِتھ کوسچن، ہے، ژٕ وَن سا sine of 90 minus alpha, where alpha is an acute angle، یہِ گوٚو برابر کاس الفا۔ کیٛازِ؟ تۄہہِ چھُ بیٹا general formula, sine of 90 minus theta cos theta, sine of 90 minus alpha cos alpha۔ کیٛازِ؟ تھیٖٹٕچ جاے کٔمۍ رٔٹ وٕنکیٚس؟ سۄ رٔٹ بیٹا الفان۔ Keep in mind, where theta is an acute angle۔ مےٚ ووٚن تۄہہِ بیٹا، یِم چھِ کم سے کم چھِ یِم فارمُلایہِ 48، یعنی یِم زَن تۄہہِ کلاس 11تھس منٛز چھِ بیٹا یاد تھاونہِ۔ ہاں، بیٚیہِ چھِ یِم سِمپل، حالانکہِ یِمن ہِنٛدِ خٲطرٕ چھِ بیٹا ٹرٛک اکھ تہِ، یعنی سۄ کلاس 11تھس منٛز پٔرِو تُہۍ، مگر ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ نۄمن شٮ۪ن کمپلمنٹری فارمُلایَن مُتعلق۔ گۄڈٕ چھِ بیٹا یِم یاد تھاونہِ۔ وۄنۍ کٔرِو تُہۍ کوسچن، سر، یِم کمپلمنٹری فارمُلایہِ کیٛازِ پَزِ اَسہِ؟ سر، أسۍ ٲسۍ ٹیبل پَران۔ بہٕ وَنہٕ تۄہہِ بیٹا ییٚتٮ۪ن یِتھ پٲٹھۍ کوسچن۔ اگر وُنۍ چھُ تۄہہِ بیٹا کوسچن، cos 63 degree upon بیٹا، اپان نِمن بہٕ بیٹا sine 27 degree. Keep in mind۔ ہاں بیٹا، کیٖپ اِن مایِنٛڈ۔ آپ کو یہ کوسچن جو ہے، یعنی بیٹا، آپ کو اس کوسچن کو سمجھنا ہے۔ کیوں سمجھنا ہے؟ تِکیٛازِ تُہۍ ؤنِو، سر، اس سے پہلے ہم نے وہ ٹرائگنومیٹرک ٹیبل پڑھا ہے۔ ہاں بیٹے، پڑھا ہے، مگر تۄہہِ کیٛاہ وٕچھوٕ تَتہِ بیٹا؟ تۄہہِ وٕچھوٕ بیٹا تَتہِ 0 ڈگری، تۄہہِ وٕچھوٕ بیٹا تَتہِ 30 ڈگری، تۄہہِ وٕچھوٕ بیٹا تَتہِ 45 ڈگری، تۄہہِ وٕچھوٕ بیٹا تَتہِ 60 ڈگری، تۄہہِ وٕچھوٕ بیٹا تَتہِ 90 ڈگری۔ مگر نوٚمنٕے چھِی نہٕ۔ اگر مےٚ یہِ بیٹا اَمیُک ویلیو آسہِ کَڑُن، یہِ ویلیو کِتھ پٲٹھۍ کَرَن بہٕ ڈِٹرمایِن؟ کیٖپ اِن مایِنٛڈ۔ یعنی بہٕ کِتھ پٲٹھۍ کَرَن یہِ ویلیو اَمیُک کیٛاہ بیٹا؟ ڈِٹرمایِن۔ یعنی یہِ ویلیو کِتھ پٲٹھۍ کَرَن بہٕ بیٹا اَتٮ۪ن ڈِٹرمایِن؟ یہِ تہِ چھِ تۄہہِ کَتھ تھاوٕنۍ یاد۔ سر، اَسہِ پَجو اَمہِ برٛونٛہمہِ ایٚگزرسایزِ منٛز، یعنی ٹرائگنومیٹرک ٹیبل، مگر تۄہہِ ووٚن مےٚ پگاہ یِتھ پٲٹھۍ، تَلہٕ سا یہِ دِیِو مےٚ اِوالویٹ کٔرِتھ، تَلہٕ سا یہِ کٔرِو بیٹا سِمپلِفاے۔ تُہۍ ؤنِو، أسۍ سا وٕچھو ٹیبل، مگر بیٹا تۄہہِ پٔرِو تَتہِ کینٛہہ سپیشل اینگلز، تۄہہِ پٔرِو نہٕ بیٹا، تَتہِ آو نہٕ 63 کینٛہہ۔ ییٚتھی لَگَن یِم کمپلمنٹری فارمولا تہِ بیٹا ضروٗرت۔ تھٲیتو نظر، اگر بیٹا تۄہہِ وۄنۍ یہِ کوسچن چھُ کَرُن، یعنی یہِ کِتھ پٲٹھۍ کٔرِو، حالانکہِ اَسہِ چھُ بیٹا ایٚگزرسایزِ منٛز تہِ گۄڈٕ پَرُن پَتہٕ۔ گۄڈٕنِچی کَتھ کیٛاہ وَنہٕ بہٕ بیٹا؟ کیٛاہ اگر تۄہہِ بیٹا پگاہ آسہِ یِتھ پٲٹھۍ کوسچن، یُس زَن ساین 60 ڈگری چھُ، بیٚیہِ یُس زَن کاس 30 ڈگری چھُ، کیٛاہ یہِ چھا ٹرٛوٗ کِنہٕ یہِ چھُ فالٕس؟ It is true. کیٛازِ؟ تۄہہِ پوٚر بیٹا وٕنی کہِ یہِ گژھِ یاد تھاوُن، یعنی اگر زَن یورٕ چھُ بیٹا ساین، یورٕ چھُ بیٹا کاس، اگر زَن، کیٖپ اِن مایِنٛڈ، اگر زَن نۄمن ہُنٛد سم آسہِ 90، تیٚلہِ چھُ بیٹا یہِ ٹرٛوٗ۔ کیٛازِ؟ اگر تُہۍ ہُتہِ وٕچھِو، ساین 60 ڈگری ویلیو کوٗتاہ چھُ بیٹا؟ سُہ چھُ سکویر روٗٹ 3 باے 2۔ اگر تُہۍ بیٹا وٕچھِو، کاس 30 ویلیو کوٗتاہ چھُ؟ سُہ تہِ چھُ سکویر روٗٹ 3 باے 2۔ ہاں بیٹا، بہٕ ہٮ۪کہٕ تۄہہِ یہِ، یعنی یِتھ پٲٹھۍ تہِ ہٮ۪کَن بہٕ یہِ ہٲیِتھ۔ یعنی بیٹا، تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ وٕچھِتھ۔ مےٚ کیٛاہ ؤنۍ تۄہہِ کَتھ؟ ہاں، یَتھ پٮ۪ٹھ تہِ کَرٕ بہٕ پَتہٕ کَتھ، مگر گۄڈٕ ہیٚچھِو تُہۍ یہِ کَتھ۔ سر، ٹیبل چھُنہٕ ایویلیبلٕے۔ سر، أسۍ کِتھ پٲٹھۍ کَرون یہِ سِمپلِفاے؟ أتھی لَگَن بیٹا یِم کمپلمنٹری فارمُلاے، یعنی کمپلمنٹری فارمُلاے لَگَن أتھی بیٹا۔ تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ بیٹا؟ ہاں بیٹا، زٕ پارٹ نِمَکھ بہٕ۔ یِہوٚے پارٹ نِمَن بہٕ، یعنی بیٛاکھ پارٹ تہِ نِمَن بہٕ بیٹا ییٚتٮ۪ن۔ اگر بیٛاکھ پارٹ چھُ وۄنۍ یِتھ پٲٹھۍ بیٹا، ٹین 64 ڈگری۔ ہاں، بیٚیہِ نِمَن بہٕ بیٹا ماینس کاٹ 26 ڈگری۔ کیٖپ اِن مایِنٛڈ، یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا ایٚگزرسایز تہِ وٕچھِو، تَتہِ تہِ یِم تۄہہِ ییٚتھۍ ٹایپَس پٮ۪ٹھ یِن تۄہہِ کوسچن۔ مگر یاد چھِ تھاوٕنۍ کَتھ، سر، سپیشل اینگلز یِم پٲٹھۍ تِم نَے لَگنٕے نہٕ۔ سر، أسۍ کِتھ پٲٹھۍ کَرون تیٚلہِ یہِ اِوالویٹ؟ اَکٲے کَتھ چھِ بیٹا گۄڈٕ یاد تھاوٕنۍ۔ گۄڈٕ کیٛاہ کٔرِو کٲم؟ تُہۍ وٕچھِو یِمَن ہُنٛد، نۄم چھا کمپلمنٹری اینگلز؟ یَس، 7 پلس 3، that is 10، 6 plus 2، 1 آو کیری بیٹا، سُہ گوٚو 90۔ أسۍ کیٛاہ کَرو ییٚتٮ۪ن کٲم؟ أسۍ کِتھ پٲٹھۍ کَرون یہِ بیٹا سِمپلِفاے؟ یہِ چھُ اَکھ اِمپاٹنٹ پویِنٛٹ، حالانکہِ مےٚ ووٚن تۄہہِ صرف چھِ بیٹا تۄہہِ گۄڈٕ کمپلمنٹری فارمُلا یاد تھاونہِ۔ ہاں بیٹا، بہٕ کیٛاہ کَرٕ ییٚتٮ۪ن کٲم؟ بہٕ نِمَن گۄڈٕ پارٹ کاس 63 ڈگری اپان ساین 27 ڈگری۔ چلو بیٹا، اَمہِ پَتہٕ کیٛاہ کٔرِو تُہۍ کٲم بیٹا؟ مےٚ چھُ اَمیُک ویلیو کَڑُن۔ ہے، بہٕ کِتھ سا پٲٹھۍ کَڑٕ اَمیُک ویلیو؟ ہاں بیٹا، یاد تھٲیِو کَتھ۔ اگر تُہۍ وٕچھِو، کیٖپ اِن مایِنٛڈ، گۄڈٕ وٕچھِو، یہِ چھا کمپلمنٹری؟ یَس، یہِ چھُ کمپلمنٹری۔ نۄمو دۄیو منٛز کَرَن بہٕ بیٹا اَکھ چینج۔ یعنی بہٕ کِتھ پٲٹھۍ کَرٕ یہِ چینج؟ کیٛاہ بیٹا، بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ تہِ لیکھِتھ، یُس تۄہہِ خۄش گژھِ سُہ؟ بہٕ وَنہٕ 90 minus 27۔ Keep in mind, keep in mind. سر، ژےٚ کیٛاہ کوٚرُتھ ییٚتٮ۪ن؟ سر، ییٚتٮ۪ن ؤنِو بیٚیہِ تہِ، یہِ کیٛاہ کوٚرُتھ؟ کیٛازِ بیٹا، نۄم چھِنہ کمپلمنٹری اینگلز، یعنی 63 ڈگری پلس 27 ڈگری، یِمن ییٚلہِ بہٕ ایڈ کرٕ، یہِ چھُنہ 90۔ مےٚ ییٚمہِ ساتہٕ ییٚمیُک کمپلمنٹ کوٚر، یا بہٕ وَنہٕ نہ ییٚتٮ۪ن بیٹا، یُس زَن 90 ماینس 27 ڈگری چھُ، سُہ کوٗتاہ گوٚو؟ سُہ گوٚو نہ بیٹا واپس کوٗتاہ؟ یعنی 63 ڈگری۔ یُس زَن یہِ ساین 27 چھُ، یہِ لیکھن بہٕ بیٹا یِتھَے پٲٹھۍ۔ یعنی اَکھ کَرَن بہٕ بیٹا یِمو منٛز چینج۔ کیٛازِ؟ یا اَنہٕ بہٕ نیوٗمریٹرَس منٛز تہِ، دۄنوٕنی منٛز، یا اَنہٕ بہٕ ساین، نَتہٕ اَنہٕ بہٕ کاس۔ اَمہِ پَتہٕ کیٛاہ کٔرِو بیٹا کٲم؟ تۄہہِ پَرِ نا وٕنی formula, cos of 90 minus theta, cos of 90 minus theta, where theta is an acute angle, this is an acute angle, equals to sine theta, equals to بیٹا کیٛاہ؟ Sine theta. یعنی ییٚتٮ۪ن کیٛاہ بَنہِ بیٹا؟ یہِ بَنہِ ساین 27 ڈگری اپان ساین 27 ڈگری۔ یہِ کَتھ گوٚو بیٹا برابر؟ یہِ چھَنہ تۄہہِ پَیی، یہِ ہسا گوٚو برابر 1۔ کیٛازِ یِتھ پٲٹھۍ تُہۍ نِوان چھِ 2 اپان 2 ایٖکوَلٕز ٹُو 1۔ یعنی ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ بیٹا بیٚیہِ تہِ، اَکھ کٔرِوُن گۄڈٕ بیٹا چینج۔ چاہے تُہۍ ہیٚکِو ییٚتٮ۪ن یِتھ پٲٹھۍ تہِ کٔرِتھ۔ وۄنۍ اگرے تُہۍ یہِ ڈِنامِنیٹر کٔرِوُن، یہِ کِتھ پٲٹھۍ کٔرِوُن تُہۍ؟ یعنی بیٹا بہٕ ہٮ۪کہٕ نہ یہِ لیکھِتھ ساین آف 90 ماینس 63۔ کیٛازِ ییٚتٮ۪ن تھٲیِو تُہۍ بیٹا بیٚیہِ تہِ کَتھ یاد۔ کاس تہِ لیوٚکھُم یِتھَے پٲٹھۍ 90، یعنی یَتھ 90یَس کیٛاہ کَرٕ بہٕ ماینس، تَتہِ بَچہِ مےٚ 63۔ کیٛازِ مےٚ چھِ پَیی یِم چھِ بیٹا کمپلمنٹری اینٛگلٕز، چھِنہ بیٹا؟ یعنی یِم چھِ کیٛاہ؟ یِم سا چھِ کمپلمنٹری اینٛگلٕز۔ مےٚ وول 90 یَس یہِ 27، یعنی 90 یَس، چوٗنٛکہِ تۄہہِ چھَنہ پَیی، یُس زَن ییٚمیُک کمپلمنٹ چھُ، سُہ چھُ 27، یعنی اَمہِ کُے کمپلمنٹ کَرٕ بہٕ اَتھ ماینس۔ کیٛازِ کَرٕ ماینس؟ سُہ تہِ چھُ بیٹا أتھی، تۄہہِ لَگہِ نہٕ ٹایم لَگہِ نہٕ کِہیٖنۍ، مگر اَکوے چیٖز چھُ چیک کَرُن کہِ چیک چھُ کَرُن، نۄم چھا کمپلمنٹری اینٛگلٕز۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ وۄنۍ اَمیُک پارٹ نمبر 2۔ بیٚیہِ کَرَن بہٕ بیٹا، اَکھ کَرَن بہٕ گۄڈٕ، کَرٕ بہٕ گۄڈٕ، یعنی چیک، یِم چھا کمپلمنٹری اینٛگلٕز؟ یس بیٹا، یِم کیٛاہ چھِ؟ یِم چھِ بیٹا کمپلمنٹری اینٛگلٕز۔ بہٕ کیٛاہ کَرٕ کٲم؟ مےٚ چھُ اَمیُک ویلیوٗ کَڑُن، یعنی ییٚمہِ ساتہٕ بہٕ ویلیوٗ کَڑٕ، ہاں، ٹین کاٹ، ٹین کاٹ، یہِ کیٛاہ بَنہِ بیٹا؟ یہِ بَنہِ نا ٹین آف، اَکھ کَرَن بہٕ بیٹا چینج، یعنی بَنِم یِتھ پٲٹھۍ ٹین آف 90 ماینس، چوٗنٛکہِ بیٹا تۄہہِ چھِ پَیی یِم چھِ کمپلمنٹری اینٛگلٕز، یعنی 90 یَس ییٚلہِ بہٕ والہٕ کوٗتاہ؟ 26 ڈگری۔ یعنی 90 یَس، یہِ چھُنہٕ بیٹا، یہِ آپریشن ہیٚکِو تُہۍ ییٚمہِ خٲطرٕ تہِ کٔرِتھ۔ تُہۍ ییٚمہِ خٲطرٕ کٔرِوا، تُہۍ ییٚمہِ خٲطرٕ کٔرِوا، ییٚمہِ خٲطرٕ تۄہہِ خۄش گژھِ، مگر اکھ تھاوُن بیٹا سایلنٹ، اکھ تھاوُن بیٹا silent, minus cot 26 degree, keep in mind۔ مگر ییٚتٮ۪ن چھُ بیٹا گۄڈٕ، ییٚتٮ۪ن گٔے مےٚ اکھ کتھ مٔشتٕے، ییٚتٮ۪ن چھُنہ ریٖزن دیُن۔ تُہۍ ؤنِو سر، ییٚتٮ۪ن کِتھ پٲٹھۍ آو ساین 27 ڈگری؟ تِکیٛازِ تۄہہِ پوٚر نا بیٹا امہِ برونٛہٕے کمپلمنٹری فارمولا، کیٛاہ پوٚروٕ؟ Cos of 90 minus theta یُس زن چھُ، that is equal to sine theta۔ بس، ییٚتٮ۪ن کیٛاہ کٔرِو بیٹا کٲم؟ ییٚتٮ۪ن کَرٕ بہٕ یہِ بیٚیہِ تہِ گۄڈٕ تۄہہِ اَکہِ لَٹہِ ایٚکٕسپلین۔ سر، تۄہہِ کیٛاہ کوٚروٕ ییٚتٮ۪ن؟ مےٚ ووٚن تۄہہِ گۄڈٕ کٔرۍزیو چیک، یِم چھا کمپلمنٹری اینٛگلٕز۔ دوٚیِم کَتھ، اَکھ کَرَن بہٕ چینج، یعنی اَکھ کیٛاہ کَرَن بہٕ؟ یعنی میون مطلب کیٛاہ چھُ؟ میون مطلب چھُ، یہِ اَنہٕ بہٕ دۄنوٕنی جایَن ٹین، یہِ اَنہٕ بہٕ دۄنوٕنی جایَن کاٹ۔ بہٕ کیٛازِ کَرَن نہٕ یِہوٚے چینج تیٚلہِ؟ یعنی یہِ کَتھ منٛز کَرَن بہٕ چینج؟ یہِ کَرَن بہٕ بیٹا چینج کَتھ منٛز؟ کاٹَس منٛز۔ یعنی مےٚ کیٛاہ کٔر کٲم؟ مےٚ لیوٚکھ ٹین 90 ماینس 26، یعنی 90 یَس کیٛاہ کَرو ماینس؟ 90 یَس کیٛاہ کَرو ماینس؟ سُہ بَنہِ 64۔ چوٗنٛکہِ اگر تُہۍ گۄڈَے کٔرِو بیٹا ٹیکنیٖک، تُہۍ وٕچھِو یِم چھا کمپلمنٹری اینٛگلٕز۔ ییٚمہِ ساتہٕ یِم کمپلمنٹری اینٛگلٕز آسَن، تُہۍ کٔرۍتو 90 یَس ماینس یِہوٚے۔ یعنی 90 یَس ییٚلہِ بہٕ والہٕ کوٗتاہ؟ 26 بیٹا۔ ییٚمہِ ساتہٕ بہٕ 90 یَس والہٕ 26، what we get? We get بیٹا کیٛاہ؟ یعنی 64۔ یعنی مطلب چھُ یہِ کہِ، یعنی مطلب کیٛاہ چھُ بیٹا؟ مطلب چھُ نۄم زٕ اینٛگل چھِنہ کمپلمنٹری اینٛگلٕز۔ بس بیٹا، یوٗت چھُنہٕ تۄہہِ ٹایم ضایع کرُن کینٛہہ۔ تُہۍ کٔرِو چیک، یِم چھا کمپلمنٹری اینٛگلٕز۔ اکھ کٔرِو وۄنۍ چینج دۄیو منٛز، یا گۄڈٕنیُک یا بیٹا دوٚیِم۔ ہاں بیٹا، امہِ پتہٕ کیٛاہ کرٕ بہٕ کٲم؟ امہِ پتہٕ کرٕ بہٕ بیٹا کٲم، tan of 90 minus theta۔ وُنی پٔر تۄہہِ formula, tan of 90 minus theta, that is equal to cot theta۔ Cot، مگر تھیٹہٕچ جاے کٔمۍ رٔٹ بیٹا؟ 26 ڈگری ماینس کاٹ 26 ڈگری۔ مگر ییٚتٮ۪ن دِیِو بیٹا ریٖزن، ریٖزن کیٛاہ دِیِو؟ Tan of 90 minus theta, that is equal to cot theta۔ سُے گوٚو نا ییٚمہِ ساتہٕ یہِ تہٕ یِم چھِ سیم چھِ یِم، تُہۍ چھِو وَنان 2 minus 2، 3 minus 3، 4 minus 4، that is equal to 0۔ یہِ تہِ کوٗتاہ بَنہِ بیٹا؟ یہِ ہسا بَنہِ 0۔ یعنی یِتھ پٲٹھۍ گٔے تۄہہِ بیٹا یہِ کَتھ کلیئر۔ مین چیٖز چھِ یِم فارمُلے، یعنی یِم زَن یِم کمپلمنٹری فارمُلے چھِ بیٹا، بس یِم چھِ تۄہہِ یاد تھاونہِ۔ ییٚمہِ ساتہٕ تۄہہِ یِم بیٹا یاد روزن، ایٚگزرسایز یۄس زَن چھِ بیٹا، سُہ ہیٚکِوُن تُہۍ ایٖزِلی کٔرِتھ۔ بس صرف کیٛاہ چھِ کَتھ تھاوٕنۍ یاد بیٹا؟ فارمُلے چھِ یاد تھاونہِ۔ پَتہٕ یۄس زَن اَمہِ پَتہٕ أسۍ بیٹا کَرو ایٚگزرسایز سٹارٹ، سۄ چھِ بیٹا ایٚگزرسایز 8.3۔ بس ایک ہی چیز آپ کو کرنا ہے بیٹے کہ نۄم فارمُلا یِم زَن چھِ کمپلمنٹری فارمُلا، یِم چھِ تۄہہِ بیٹا یاد تھاونہِ۔